پیٹس سدا اردہ شیٚتھ مےٚ مےٚ ووت ٹینشن بہٕ دپان وۄنۍ کتہِ انہٕ بہٕ پیٹہِ ویٹہِ ہپٲرۍ چھُنہٕ میٚژِ تیٖل تہِ کہیٖنۍ تہٕ سدا اردہ شیٚتھ پیٹہِ آسن ڈکھ تہٕ انہٕ ہا کرٕ کیاہ مےٚ چھِ ٲسۍ دریمٕتۍ لگ بگ ہوٚتہِ چھِم نہٕ شُرۍ تہِ سادن کینٛہہ گیڈو مشیٖن سُہ چھُس بہٕ کٕنان کُلیٚتھ ژورن ہتن دوا گیڈو مشیٖن صبح پٮ۪ٹھ مےٚ گٔے آز ٲٹھ دۄہ کرُن یِہوے پالنیشن دوا وۄنۍ کیاہ کرٕ مےٚ گٔے قبضہٕ تہِ وۄنۍ دۄہس